اگر کُنہِ ساتہٕ کُنہِ قوم کِس لباسہٕ کِس بُنیادَس پٮ۪ٹھ پیٚیہِ شناخت بناوٕنۍ کٲشِر روزَن ہمیشہٕ پھیرَن لٲگِتھ یَتھ شُمارَس منٛز واتناوو أسۍ تۄہہِ تانۍ أتھۍ پھیرنٕکِس مارکیٹَس مُتعلِق کینٛہہ زان عام ٲسۍ نہٕ لٔڈیٖز تہِ پھیرَن وَندَس منٛز لاگان کینٛہہ وٕنکیٚن چھِ عام تُہۍ تہٕ عام لُکھ وٕچھتو تُہۍ مارکیٹَس منٛز لٔڈیٖز تہِ چھِ پھیرَن لٲگِتھ آسان مگر پھیرنَن منٛز آیہِ واریاہ چینجِز اوٚتانۍ ٲسۍ لاگان أسۍ نارمَل پھیرَن اَسہِ اوس آسان مٲنۍتو تِم ٲسۍ آسان بٔڑۍ پھیرَن لوٗز باقٕے چیٖز وۄنۍ گوٚو اَسہِ ڈِزاینَر ویرَس کُن أسۍ چھِ وۄنۍ زیادٕ بَناوان پھیرَن یِم ڈِزاینَر ویر آسہِ یِم کورِ چھِ پرٛیفَر کَران کہِ تِم چھِ آفِسَن منٛز لاگان اِسلیے گٔے آز واریاہ چینجِز پھیرنَن منٛز ہِسٹری مُتعلِق چھُنہٕ زیادٕ پاے کینٛہہ یہِ آوا مُغلو برونٛہہ کِنہٕ یہِ آوا مُغلو پَتہٕ اَتھ کَتھِ پٮ۪ٹھ چھُ وٕنیُک تانۍ عٲلمَن منٛز تضاد چَلان پھیرَن گوٚو نہٕ مٔشِد کینٛہہ پھیرنٕے پھیرَن چھُ چاہے فِٹِنٛگ دار پھیرَن چھِ چاہے ہُہ پھیرَن چھِ پھیرنَس چھُ ناو پھیرنٕے تہٕ غٲب گوٚو نہٕ کینٛہہ ڈِزاینَر تہِ گژھِ آسُن مگر پَنٕنہِ ٹرٛیڈِشَنُک گژھِ آسُن مےٚ چھِ کَران پرٛیفَر کہِ پَنُن ٹرٛیڈِشَن کَرو أسۍ یوٗز یَتھ منٛز آرِ کٲم چھِ آسان بۄٹہٕ تِلہٕ چھُ یا کٲشرِ اَتھُک تِلہٕ چھُ حَد سے زیادٕ پَزِ اَسہِ پنٛنِس کَلچَرَس کٲم نہ تھَپھ کَرٕنۍ اَسہِ چھِنہٕ تَتھ سۭتۍ ترٛاوُن یَلہٕ کینٛہہ کیٛازِ زِندگی چھِ اَسہِ ییٚتی کٔشیٖرِ ہِنٛز یہِ چھِ کَرٕنۍ اَتھ سۭتۍ تھَپھ أسۍ چھِ کٕنان زیٖروس بَچَن ہِنٛدۍ تہِ تھاوان تہٕ بَڑٮ۪ن ہِنٛدۍ تہِ تھاوان مگر زیادٕ چھِ آسان پرٛیفَر کَران آز یَتھ نہٕ کانٛگٕر واتان چھِ کینٛہہ أڑۍ چھِ دَپان اَسہِ لٔگِو أسۍ چھِ کھُلہٕ ژھانٛڈان أڑۍ چھِ ٹایِٹ ژھانٛڈان یِتھ کٔنۍ کَسٹمَر پَنُن چھُ وٕنکٮ۪نَس چھِ کَسٹمَر زٕز پھٮ۪رَن بَناوان تَتھ چھِ یِوان فٲیدٕ عام تٔمِس دۄہَے چھِ نیران سُہ آفِشَلی پھٮ۪رَن لٲگِتھ فِٹِنٛگ دار شامَس چھِ گَرٕ واتان کَڑان چھِ یہِ تہٕ لاگان چھِ یہِ اَتٮ۪تھ کھُلہٕ پھٮ۪رَن کانٛگٕر چھِ تَپان پٮ۪ٹھ نیوٗ کٲشرٮ۪و پھٮ۪رَن لُدیانہِ سانہِ اَتھُک پھٮ۪رَن نیوٗکھ لُدیانہِ دوٚپُکھ یِتھُے بَنٲیِو اَسہِ دِیِو تُہۍ بَنٲیِو بَنٲیِو اَکھ وقتہ اَکھ گوٚو یہِ سٕژ ٹیلَر چھُ ہٮ۪وان پھٮ۪رنَس ریٹ تہِ چھُ وٕنکٮ۪نَس تَمیُک نٮ۪صفَسٕے چھُ مارکیٹَس منٛز کَم کیٛازِ تہِ اوٚنُکھ واریاہ ٹَنہٕ واد مال اوٚنُکھ نٮ۪برٕ پٮ۪ٹھ سُہ مال چھُکھ وانَن منٛز یِتھَے کٔنۍ دَپان چھِ وۄنۍ گوٚژھُے نیرُن یوٗتاہ زَمانہٕ ترقی ووت کَران تہٕ وَندٕ پَلوو منٛز گٔیو یہِ پھٮ۪رَن کینٛہہ کالہٕ برونٛہہ غٲب تِکیٛازِ لُکھ ٲسۍ سَمجان یُس پھٮ۪رَن لاگان چھُ سُہ چھُ بیکوٲڈ اِنسان اوٚتام ٲسۍ لاگان ٲسۍ پھٮ۪رَن تِم ٲسۍ آسان بٔڑۍ بٔڑۍ کھٔلۍ کھٔلۍ وۄنۍ ہیٚتِن یِم دۄہ پَتہٕ دۄہ گژھٕنۍ چینجِز اَتھ ہیٚتِن وۄنۍ پھٮ۪رَن گژھٕنۍ یِم گژھن سِکیوٗز یِم ہیٚتِن وۄنۍ ہیٚتِن وۄنۍ چھِ لاگان أسۍ یِتھ کٔنۍ شٲٹ چھُ آسان اَتھ پیٹٲرنَس پٮ۪ٹھ چھِ وۄنۍ پھٮ۪رَن تہِ یِوان مگر سُہ زَمانہٕ مۄکلیو وۄنۍ چھُ پھٮ۪رَن اَکھ فیشَن سٹیٹمٮ۪نٛٹ سَمجِتھ لاگنہٕ یِوان پٔتمیو وُہَن ؤرۍیو منٛز پھٮ۪رنَس ییٖژاہ تبدیٖلی آیہِ ییٖژاہ آیہِ نہٕ بیٚیہِ کُنہِ کٲشرِس لِباسَس منٛز ییٚمہِ کِنۍ ناو روٗدُس تی مگر حیات بدلے اَسہِ وۄنۍ چھِ لُکھ بَڑٕ چِکہٕ چاو سان پھٮ۪رَن لاگُن پَسنٛد کَران لُکھ چھِ نِوان کیٛازِ تۭر چھِنہ لُکھ چھِ ژھانٛڈان پھٮ۪رَن اَنان چھِ کَپُر تہِ تہٕ بَناوان تہِ نِوان باقٕے دۄہَے دۄہَے مہ بَناوان وۄنۍ پھٮ۪رنٕے کیٛازِ یہِ چھُ رٮ۪تَن ترٛٮ۪ن لاگُن پَرُس بَنو کٲنٛسہِ پھٮ۪رَن یہِ چھُ توتہِ تٔمِس موٗجوٗدٕے یَتھ شُمارَس منٛز روٗز سٲنۍ کوٗشِش تۄہہِ تانۍ پھٮ۪رنٕکِس مارکیٹَس مُتعلِق کینٛہہ زانکاری واتناونٕچ
أسمكو بیکن شمارس مستوری زوچان کشمیر لائف.